ناظریٖن، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چوٗنٛکہِ تۄہہِ چھُو سارنٕے معلوٗم کہِ نمازِ مغرب پتہٕ چھِ أسۍ لایِو یِوان ڈیلی، یَتھ منٛز أسۍ نعت خوانن دعوت چھِ دِوان اور تِم چھِ پننِس پیجَس پٮ۪ٹھ أسۍ ایڈ کران۔ آز چھُ اَسہِ سۭتۍ وادی ہُنٛد مشہوٗر نعت خوان اکھ، یُس بیروا بڈگامَس اندر چھُ روزان۔ أمۍ سُنٛد ناو چھُ ارسلان نبی۔ بہٕ چھُس تۄہہِ سارنٕے گُزٲرِش کران کہِ ییٖتِس کالَس اَسہِ سۭتۍ ارسلان صٲب ایڈ گژھن، تیٖتِس کالَس اگر کٲنٛسہِ تہِ فرمٲیش نعت شریٖف آسن، انشاءاللہ تِم کرن کومٮ۪نٛٹ تہٕ أسۍ واتناوو ارسلان نبیَس تام۔ اور اَسہِ سۭتۍ ہیٚتِن جُڑنہِ ارسلان نبی نعت خوان یِم چھِ، تِم ہیٚکن اَسہِ سۭتۍ جُڑنہِ۔ بہٕ چھُس تۄہہِ سارنٕے گُزٲرِش کران کہِ ییٚمِس تہِ فرمٲیش آسہِ، سُہ کرِ کومٮ۪نٛٹ تہٕ أسۍ واتناوو تِمن تام۔ اور بیٚیہِ چھُس بہٕ سارنٕے کہِ یَتھ چھُ ڈیلی آسان نعت خوان یَتھ پیجَس پٮ۪ٹھ۔ اور ارسلان صٲب۔ السلام علیکم ورحمۃ اللہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ تعالیٰ وبرکاتہ۔ ارسلان صٲب، گۄڈٕ دیٖتو پَنُن تعارُف تُہۍ أسۍ ناظریٖنَن۔ مےٚ چھُ ناو ارسلان نبی، بہٕ چھُس روزان ڈسٹرکٹ بڈگام، بیٖروا تحصیٖلَس اندر۔ بہٕ چھُس انشاءاللہ، مےٚ کوٚر نعت، نعت چھُس بہٕ آز پران، یعنی کہِ تۄہہِ کوٚرُس بہٕ آز یتھ پروگرامس منٛز ایڈ۔ واریاہ شُکر گُزار چھُس بہٕ کہِ تۄہہِ سمجھوس بہٕ اتھ لایق، تہٕ واریاہ شُکر گُزار چھُس بہٕ تۄہہِ خٲطرٕ، امہِ خٲطرٕ۔ چلو ارسلان صٲب، اَسہِ اوس تُہُنٛد راتھ پوسٹ اکھ یتھ فیس بُکس پٮ۪ٹھ، پننِس پیجس پٮ۪ٹھ اپلوڈ کوٚرمُت۔ تتھ آیہِ کومٮ۪نٛٹ کہِ یِمن دٔپۍتو، سٲنۍ فرمٲیش چھےٚ، شمع رویس تُلُم نقاب یِکھنا، لولہٕ جِگرس گٔیم کباب یِکھنا۔ انشاءاللہ گۄڈٕ کٔرِو تُہۍ یِہوٚے فرمٲیش پوٗرٕ اور پتہٕ پکو أسۍ برونٛٹھ کُن۔ انشاءاللہ، ضروٗر، ضروٗر۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. شمع رویس تُلیوٗ نقاب یِکھنا، لولہٕ جِگرس گٔیم کباب یِکھنا۔ شمع رویس تُلیوٗ نقاب یِکھنا، لولہٕ جِگرس گٔیم کباب یِکھنا۔ چانہِ ہِجرُک زخم سنیوم جِگرس، یا نبی، چانہِ جِگرُک زخم سنیوم جِگرس۔ بیٚیہِ رویس تھووُتھ حجاب یِکھنا، شمع رویس تُلیوٗ نقاب یِکھنا، لولہٕ جِگرس گٔیم کباب یِکھنا۔ خلوتن چٲنی کوٚر عاشقن سوز، خلوتن چٲنی کوٚر عاشقن سوز، سوٗر چھُم الوُن عذاب یِکھنا، سوٗر چھُم الوُن عذاب یِکھنا۔ راز روٗدُم دِلس اندر پوش، عاشقن کر جوا عذاب یِکھنا۔ راز روٗدُم دِلس اندر پوش، راز روٗدُم دِلس اندر پوش۔ جایہِ جایہِ دِتم وۄنۍ لالس، آے آے پر کتاب یِکھنا۔ جزاک اللہ، جزاک اللہ۔ اللہ تعالیٰ تھٲینو تُہۍ سلامت۔ ارسلان صٲب، تُہنٛدِس پوسٹس ٲس راتھ بیٚیہِ کومنٹ گٔمٕژ، اور یِم چھِ اَسہِ راحل مقبول صٲب یورٕ لیکھان کہِ یِم کرن اَسہِ سۭتۍ پرسنل کنٹیکٹ تہٕ أسۍ دِمو یِمن ڈیٹ۔ اَسہِ چھِ بیٚیہِ تُہنٛدِس پوسٹس کومنٹ آمٕژ، حامی صٲبُن کلام، الو لالہٕ محتاج، ژےٚ کُن چھِ سٲری، تَمِکۍ کینٛہہ شعر حضرت۔ بسم الله الرحمن الرحيم. ولا لال محتاج، ژےٚ کُن چھِ سٲری، ولا لال محتاج، ژےٚ کُن چھِ سٲری، تَوَے ووت مےٚ یَژ کال کران انتظٲری، ولا لال محتاج، ژےٚ کُن چھِ سٲری، ولا لال محتاج، ژےٚ کُن چھِ سٲری۔ یوٗ غم زدن کُن کٔرِو غم گُسٲری، یوٗ غم زدن کُن کٔرِو غم گُسٲری۔ تَوَے ووت مےٚ یَژ کال کران انتظٲری، ولا لال محتاج، ژےٚ کُن چھِ سٲری۔ اَسہِ سۭتۍ چھُ وٕنکیٚنَس زِن جَن سوپرِ پٮ۪ٹھ، یِم چھِ اَسہِ سۭتۍ پرسنل تہِ کنٹیکٹ کران کہِ اَسہِ بوزنٲیِو تِم نعت شریف، مگر یِمو کٔر نہٕ وٕنکیٚنَس کانٛہہ تہِ کومنٹ۔ اور بہٕ چھُس تۄہہِ سارنِیَن گُزٲرِش کران کہِ یِم تہِ یار وٕنکیٚنَس یَتھ لایوَس منٛز جُڑِتھ چھِ، کہِ اگر تہِ کٲنٛسہِ وٕنکیٚنَس چھُ اَسہِ نعت خوان ارسلان نبی اَسہِ سۭتۍ، کٲنٛسہِ آسہِ نعت شریف بوزُن، سُہ کرِ اَسہِ کومنٹ اور أسۍ واتناوو یِمن تام اور یِم کرن تِہنٛز فرمٲیش پوٗرٕ۔ ارسلان نبی، تُہۍ ؤنۍتو نعت خوانن مُتعلق کہِ وٕنکیٚنَس چھِ کشمیٖرَس منٛز نعت خوان ڈے باے ڈے، مطلب، اَتھ مُتعلق کیٛاہ چھُو تُہۍ یَژھان وَنُن کہِ وٕنکیٚنَس اگر وٕچھو، نعت خوانن زیادٕ چھِنہٕ یِمن لایک کران یا نعت بوزنَس وٕنکیٚنَس کینٛہہ۔ اِن اَور ویلی کشمیٖرَس منٛز اگر أسۍ نظر ترٛاوو، زیادٕ چھِ وٕنکیٚنَس کشمیٖری سانٛگٕس یا تِمن چھِ وِوٕز یِوان یا واچ گژھان زیادٕ۔ تِمن مُتعلق کیٛاہ چھُو تُہۍ یَژھان وَنُن، یِہِنٛدۍ بَچہٕ نہٕ وٕنکیٚنَس یَتھ سۭتۍ اِن ٹچ اِسلامَس سۭتۍ چھِ کینٛہہ؟ بہٕ چھُس اَکٕے کَتھ یَژھان وَنٕنۍ، اگر وٕنکیٚن یُس تہِ، مطلب، أسۍ چھِ، مِثال، بہٕ چھُس نعت پَران، میون نعت پَرنُک مقصد چھُ اَکُے کہِ اگر بہٕ نعت چھُس پَران، اَمہِ سۭتۍ گژھِ بیٛاکھ سونٛچُن کہِ بہٕ تہِ پَرٕ ہا نعت۔ یہِ نہٕ کینٛہہ سِنٛگِنٛگ فیٖلڈَس منٛز گژھِ نہٕ وَسُن، یعنی کہِ اگر أسۍ سِنٛگِنٛگ وٕچھو، سُہ چھُ بالکل حرام۔ چھا حظ کِنہٕ نہ؟ بے شک۔ سِنٛگِنٛگ چھِ بالکل حرام، بالکل سِنٛگِنٛگ چھَنہٕ اِسلامَس منٛز کینٛہہ، سورُے چھُنہٕ اِسلامَس منٛز کینٛہہ۔ اَمے باوجوٗد چھُس بہٕ یَژھان وَنُن، وٕنکیٚن کٮ۪ن یُس تہِ یَتھ منٛز وٕچھان چھِ، یہِ ویٖڈیو چھِ وٕچھان، اگر کہِ چَلہِ، زانٛہہ سوٗنٛچزیو نہٕ، مطلب، أسۍ کَرہو، أسۍ گٮ۪وہو، أسۍ گٮ۪وہو کانٛہہ رِکاڈ، کانٛہہ سانٛگ۔ بہٕ چھُسو یہِ اَکٕے گُزٲرِش کَران پنٛنٮ۪ن بایَن یا بیٚنٮ۪ن، صرف نعتِ رسول صلی اللہ علیہ وسلم، رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ تعریٖف کٔرِو۔ بیٚیہِ زیادٕ تر چھِ واریاہ ییٚتِکۍ لوٗکھ، یعنی کہِ اَصلہِ کامہِ چھِنہٕ ییٚتہِ کٕہٕنۍ سپورٹ کران۔ سٲری چھِ کران، مطلب، اَسہِ سۭتۍ جُڑے پَنٕنۍ یِم عزیٖزی یار، یِم اَسہِ پُلوامہِ پٮ۪ٹھ چھِ بانہ گُنڈا اَندر، بٹ یاور۔ یِم چھِ دَپان کہِ ارسلان نبی حظ دٔپِو لول ہو عام شوٗبدار پیغمبرو، اَمیُک بوزنٲیِو کینٛہہ شعر، اگر تۄہہِ نِش یہِ نعت شریف آسہِ۔ زٕ ترٛےٚ شعر بوزناو اِنشاءاللہ ضروٗر۔ جزاک اللہ، اِنشاءاللہ۔ بسم اللہ۔ لول ہو شوٗبِدار پیغمبرو، لول ہو شوٗبِدار پیغمبرو، سون یِخنا شوٗبِدار پیغمبرو، لول ہو شوٗبِدار پیغمبرو۔ آقا خستہٕ حالت پامالن کر نظر، آقا خستہٕ حالت پامالن کر نظر۔ چلو، جزاک اللہ، جزاک اللہ۔ اَسہِ سۭتۍ چھِ وٕنکیٚنَس عامر بشیٖر۔ یِم چھِ وَنان، وَلو لالہٕ محتاج ژےٚ کُن چھِ سٲری، تَوَے ووت مےٚ یوٗت کال کَران اِنتظٲری۔ یہِ تہِ چھُ حامی صٲبُن کلام۔ یہِ وَنے مےٚ اوٚتام تہِ اَکہِ لَٹہِ تہٕ اِنشاءاللہ۔ چلو، جزاک اللہ۔ یِمَن چھِ أسۍ وَنان کہِ ارسلان نبیَن، أمۍ چھُ یہِ پوٚرمُت یہِ نعت شریٖف۔ اگر بیٚیہِ تہِ کٲنٛسہِ دوستَس فرمٲیش آسہِ، شیخ ایس ایس ایم چھُ اَسہِ وٕنکیٚنَس جُڑِتھ۔ اِنشاءاللہ تیٚلہِ وَلہ لال محتاجَس پَرو تیٚلہِ بیٚیہِ اَکھ زٕ مِصرٕ۔ أمۍ ووٚن تُہۍ پٔرسنلی کانٛہہ نعت شریٖف پٔرِو ارسلان صٲب، تہٕ سُہ گٔیاو۔ اَمہِ وغٲر تہِ اگر تُہۍ یہِ پوٚرُو تہٕ بیٚیہِ پٔرِو بدل کانٛہہ۔ ہردم ثنایہِ جانان، یہِ چھِ سٲنۍ فرمٲیش، أمِس پٔرۍتو کینٛہہ جان۔ فی الحال چھُ مےٚ پٔرسنل پٲٹھۍ ووٚنمُت یہِ، اے عشقِ مصطفیٰ ہمدم مےٚ ژٕے بنکھ نا۔ ماشاء اللہ، ماشاء اللہ۔ فی الحال اِنشاءاللہ، اکھ مِنٹ۔ بسم اللہ۔ ڈار وزیر چھُ لیکھان کہِ زخمِ جگر مےٚ گوٚمُت، اِنشاءاللہ تُہنٛز فرمٲیش تہِ یی پوٗرٕ کرنہٕ۔ اِنشاءاللہ ضروٗر۔ أسۍ چھِ تۄہہِ گُزٲرِش کران کہِ پیج کٔرِو شِیر، یَتھ سۭتۍ جُڑن سٲنۍ یار، یِم تہِ وٕنکیٚنَس نعتِ نبی یَژھان چھِ بوزُن۔ بِلکُل۔ تِہنٛز واتہِ آواز۔ تُہۍ کٔرِو یہِ پیج شِیر، لایِک، کومٮ۪نٛٹ، اگر تۄہہِ نعت آسیو بیٚیہِ کینٛہہ بوزُن۔ ارسلان نبی، تُہۍ بوزنٲیِو اَسہِ نعت شریٖف۔ اے عشقِ مصطفیٰ، ہمدم مےٚ ژٕے بنکھ نا، ہمدم مےٚ ژٕے بنکھ نا۔ اے عشقِ مصطفیٰ، ہمدم مےٚ ژٕے بنکھ نا، ہمدم مےٚ ژٕے بنکھ نا۔ بہٕ ووت یہِ رازدار، بہٕ ووت یہِ رازدار، مےٚ تہِ سۄے کتھا ونکھ نا، مےٚ تہِ سۄے کتھا ونکھ نا۔ بہٕ ووت یہِ رازدار، مےٚ تہِ سۄے کتھا ونکھ نا، مےٚ تہِ سۄے کتھا ونکھ نا۔ ییٚمہِ رنگہٕ رنٛگوٗتھ ژےٚ روٗمی جامِ عطار نظامی جامی عطار نظامی۔ سُے رنگ چھُ لامثالی، تٔتھۍ منٛز مےٚ تہِ رنگ اکھنا، تٔتھۍ منٛز مےٚ تہِ رنگ اکھنا۔ شنگنُے دۄہے چھُ لیکن، شنگنُے دۄہے چھُ لیکن، اکہِ رٲژ تیُتھُے مےٚ ساوُن، اکہِ رٲژ تیُتھُے مےٚ ساوُن۔ دی جلوٕ شاہِ عالم، دی جلوٕ شاہِ عالم، تِژھ مِنتھا تھاوکھ نا، تِژھ مِنتھا تھاوکھ نا۔ جزاک اللہ، جزاک اللہ، ارسلان نبیل صٲب۔ تُہُنٛد چھِ أسۍ واریاہ شُکُر گُزار کہِ تۄہہِ دیُتوٕ پَنُن قۭمتی وقت سٲنِس پیجَس پٮ۪ٹھ۔ ڈار وزیٖر چھُ اَسہِ، یِم چھِ اَسہِ فی دۄہ جُڑان یَتھ پیجَس سۭتۍ۔ یِمو چھُ زخمی جِگر مےٚ گوٚمُت، ژھارَے دوا کَپٲری۔ کینٛہہ شعر پٔرۍتو، کیٛازِ ٹایم چھُ واریاہ کَم اَسہِ اور سارنٕے ہٕنٛز فرمٲیش چھِ پٮ۪وان پوٗرٕ کَرنہِ۔ اور بیٚیہِ چھِ کینٛژَن خٲطرٕ دُعا تہِ منٛگٕنۍ، سلام تہِ۔ اِنشاءاللہ تُہۍ پٔرِو یہِ نعت شریٖف کینٛہہ شعر، زخمی جِگر مےٚ گوٚمُت۔ عامر بشیٖرن تہِ ٲس یِہوٚے کومٮ۪نٛٹ کٔرمٕژ کہِ زخمی جِگر مےٚ گوٚمُت۔ اِنشاءاللہ بوٗزِو فرمٲیش ارسلان نبیل صٲب۔ چلو، جہانگیٖر صٲب، أسۍ چھِ تُہُنٛد واریاہ شُکریہ، شُکُر گُزار۔ اگر تۄہہِ تہِ کانٛہہ فرمٲیش آسیو، تُہۍ تہِ کٔرِو کومٮ۪نٛٹ۔ چلو، شُکریہ، شُکریہ سر۔ ارسلان نبی، زخمی جِگر مےٚ گوٚمُت، ژھارَے دوا کَپٲری۔ بسم اللہ۔ مایِک کٔرۍتو کلوز سر۔ زخمی، زخمی جگر مےٚ گوٚمُت، زخمی جگر مےٚ گوٚمُت، ژھارے دوا کپٲری۔ زخمی جگر مےٚ گوٚمُت، ژھارے دوا کپٲری۔ بس اکھ نظر مےٚ کٔرِتو، بس اکھ نظر مےٚ کٔرِتو، ژلنم مےٚ دٲدِ سٲری۔ زخمی جگر مےٚ گوٚمُت، ژھارے دوا کپٲری۔ جزاک اللہ، جزاک اللہ ارسلان نبیل۔ اور اَسہِ چھُ جہانگیٖر صٲب لیکھان کہِ دُعاہن منٛز تہِ تھٲیزیو یاد، اِنشاءاللہ دُعا تہِ کرو یِمن خٲطرٕ۔ اور بیٛاکھ چھُ اَسہِ یار لیکھان ڈار زاہد، یہِ چھُ لیکھان کلامِ خطیبِ ملت حضرت مولانا مشتاق خان صٲب، ہردم ثنایہِ جانان گوٚژھ میون یہِ کار آسُن۔ کینٛہہ شعر پٔرۍتو، کینٛہہ شعر۔ شُکریہ۔ بسم اللہ۔ ہردم ثنایہِ جانان گوٚژھ گوٚژھ میون کار آسُن، گوٚژھ میون کار آسُن ہر دم ثنائے جانان، گوٚژھ میون کار آسُن، گوٚژھ میون کار آسُن۔ زٮ۪و گٔژھ تِژھٕے مےٚ سُے اعتبار آسُن، سُے اعتبار آسُن۔ زٮ۪و گٔژھ تِژھٕے مےٚ سُے اعتبار آسُن، سُے اعتبار آسُن۔ ہر دم ثنائے جانان، گوٚژھ میون کار آسُن، گوٚژھ میون کار آسُن۔ جزاک اللہ۔ شیخ اقبال چھِ اَسہِ پنٕنۍ لیکھان، السلام علیکم سراج صٲب۔ اَسہِ چھِ آز چِکن فاگَس اندر عزیز شیخ، یِم چیئرمین ٲسۍ جامع مسجد شریف سِکنس، اور تِمو کوٚر آز انتقال۔ اَسہِ اوس تور واتُن جنازس منٛز، مگر أسۍ چھِ معذرت حضرت، أسۍ چھِنہٕ وٕنکیٚنَس گرِ کِہیٖنۍ، أسۍ چھِ ڈسٹرکٹ بارہمولہس اندر، ییٚمہِ کِنۍ حظ ہرتال اوس، أسۍ ہیٚکۍ نہٕ جنازس منٛز وٲتِتھ۔ انشاءاللہ دُعاہن منٛز تھاوو یاد ضروٗر۔ اَسہِ چھُ شیخ SSM ونان، حرمِ کعبس منٛز چھُ کعبہ رحمتاً للعالمین۔ یہِ نعت پرو پلیز، اگر تۄہہِ نِش آسہِ۔ أسۍ چھِ یژھان یِہٕنٛز فرمٲیش تہِ پوٗرٕ کرٕنۍ، کیازِ پٔتمیو دۄہو پٮ۪ٹھ لگاتار یِہٕنٛز کومنٹ، مگر یِہٕنٛدۍ نعت چھِنہٕ سانٮ۪ن نعت خوانن نیران کِہیٖنۍ۔ تَتھ چھُ وجہ یہِ کہِ یِہٕنٛدۍ موبایل چھِ آسان، موبایلَس منٛز چھِ آسان نعت، تہٕ موبایل چھِ آسان لایِو وٕنکیٚنَس چلان، تَمہِ کِنۍ چھِنہٕ ہٮ۪کان یِم نعت سٲنۍ نعت خوان پٔرِتھ۔ یہِ ما چھُ کائناتُک ماہِ تابہ، یہِ ما چھُ وَنان رحمتاً للعالمین؟ حرمِ کعبس منٛز چھُ کعبہ رحمتاً للعالمین۔ وۄنۍ کٔرِو تُہۍ یُس تۄہہِ زبٲنۍ سۭتۍ درٛوو وٕنکیٚنَس، سُے پٔرِو زٕ شعر۔ انشاءاللہ ضروٗر۔ اکھ منٹ حظ۔ بسم اللہ۔ کائناتُک ماہِ تابہ، رحمتاً للعالمین۔ کائناتُک ماہِ تابہ، رحمتاً للعالمین۔ جان کوتاہ جانِ جانان، رحمتاً للعالمین۔ جزاک اللہ ارسلان نبی صٲب۔ اَسہِ حظ چھِ بارہمولہ پٮ۪ٹھ جُڑیمٕتۍ، یِم چھِ لیکھان کہِ ماجد صٲب، یِم چھِ لیکھان، چھم سنیمٕژ مایہِ دِل سٕے، اَمِکۍ پرنٲوتو ارسلان نبی کینٛہہ شعر۔ بسم اللہ۔ اگر تۄہہِ نِش یہِ نعت شریف آسہِ، چھم سنیمٕژ مایہِ دِل سٕے۔ چلو، مایِک کٔرۍتو حضرت کلوز پہن۔ اگر تُہۍ اَتھسٕے منٛز رٔٹِو مایِک، یہِ گٔیو اَصٕل۔ اکھ منٹ، اکھ منٹ۔ بسم اللہ۔ بسم اللہ الرحمن الرحیم۔ آواز چھا اصل یِوان؟ آواز حظ چھِ اَصٕل۔ چھَم سَنیمٕژ مایہِ دِل سٕنٛدۍ۔ چھم سنیمٕژ مایہِ دِل سۭتۍ، واے نبی اوے تمو۔ چھم سنیمٕژ مایہِ دِل سۭتۍ، واے نبی اوے تمو۔ ہا بہٕ وٕچھِ ہا روضٕ چونُے، وۄنۍ مدیٖنس مےٚ تمو۔ ہا بہٕ وٕچھِ ہا روضٕ چونُے، وۄنۍ مدیٖنس مےٚ تمو۔ چھم سنیمٕژ مایہِ دِل سۭتۍ، واے نبی اوے تمو۔ شُکریہ۔ جزاک اللہ ارسلان نبی صٲب، وۄنۍ تہِ چھُ یِوان واریاہ، مگر ٹایم تہِ ووت واریاہ کہِ تُہُنٛد ٹایم چھِ أسۍ وٕنکیٚنَس نِوان۔ أسۍ چھِ معذرت کہِ اَسہِ نیوٗ تُہُنٛد واریاہ ٹایم، تۄہہِ دِتوٗ پَنُن قۭمتی وقت۔ غلام مصطفیٰ چھِ اَسہِ کومٮ۪نٛٹ کران کہِ میں قبر اندھیری میں گھبراؤں جب تنہا۔ اردو نعت شریف چھُ۔ یہِ اردو نعت شریف اگر تۄہہِ یاد آسیو، اَمِکۍ شعر۔ میں قبر اندھیری میں گھبراؤں۔ انشاءاللہ، ضروٗر۔ بسم اللہ۔ تِم تہِ حظ چھِ واریاہ، مگر تِہنٛز فرمٲیش ہٮ۪کو نہٕ أسۍ آز پوٗرٕ کٔرِتھ کِہیٖنۍ۔ انشاءاللہ صُبحَس سۭتۍ چھِ جُڑِتھ اَسہِ، صُبحَس یِم اَسہِ سۭتۍ جُڑن حافظ عرفان صٲب، مشہوٗر کاروان اسلامِک نعت خوان۔ انشاءاللہ تُہۍ کٔرِو تِہنٛدسٕے پیجَس صُبحَس کومٮ۪نٛٹ تہٕ تِہنٛز فرمٲیش یی پوٗرٕ کرنہٕ۔ ارسلان نبی صٲب پَرن یہِ اردو نعت شریف، اَمہِ پَتہٕ گژھن سلام تہٕ دُعا۔ انشاءاللہ أتھۍ سۭتۍ گژھِ سون أزیُک پروگرام کنکلیوٗڈ۔ بسم اللہ الرحمن الرحیم۔ یہِ چھُ مےٚ دراصل فیورِٹ کلام۔ چلو، ماشاءاللہ۔ ٹھیٖک۔ میں قبر اندھیری میں گھبراؤں گا جب تنہا، امداد میری کر لے آ جا رسول اللہ۔ امداد میری کر لے آ جا رسول اللہ۔ روشن میری تربت کو اے نور خدا کرنا، جب وقت نزاں آئے دیدار عطا کرنا۔ جزاک اللہ۔ معراج الاسلام چھُ اَسہِ لیکھان، کائنات سجوو خدایَن یا نبی چانہِ باپتھ۔ اگر تۄہہِ یہِ نعت شریف آسیو۔ بیٛاکھ چھُ اَسہِ مولانا اشرف صٲب چھِ اَسہِ کومٮ۪نٛٹ کران آز، بہٕ دِل کے حال باوس رسولِ نازنیٖنس۔ یِمو دۄیو منٛز اگر تۄہہِ آسیو کانٛہہ۔ بسم اللہ الرحمن الرحیم۔ أسۍ چھِ پننٮ۪ن دوستن یژھان ونُن کہِ بس أزِکۍ نعت شریف یِم تۄہہِ فرمٲیش ٲسِو، اَسہِ کوٚر واریاہ یِہُنٛد ٹایم تہِ آز نیوٗ اَسہِ۔ وۄنۍ ہیٚکہِ نہٕ کانٛہہ تہِ فرمٲیش تُہٕنٛز یِتھ کِہیٖنۍ، تُہٕنٛز مطلب پوٗرٕ کٔرِتھ کِہیٖنۍ، کیٛازِ ٹایم تہِ گوٚو واریاہ، یَپٲرۍ چھِ نمازِ عشاء تہِ نزدیٖک۔ اور انشاءاللہ صُبحس چھُ اَسہِ سۭتۍ حافظ عرفان صٲب، تِمن تَتھ لایوَس منٛز کٔرِو تُہۍ کومٮ۪نٛٹ۔ اور انشاءاللہ مولانا اشرف صٲب تہِ یی یَتھ پیجَس پٮ۪ٹھ جلدی لایو کیچ کرنہٕ۔ اور بہٕ چھُس تۄہہِ سارنٕے گُزٲرِش کران کہِ ڈیلی مغرب پٮ۪ٹھ آسہِ یَتھ منٛز اکھ اکھ کشمیٖر ہٕنٛدۍ، وادی ہٕنٛدۍ مشہوٗر نعت خوان۔ یَپٲرۍ چھِ اَسہِ کومٮ۪نٛٹ کران شیخ اقبال کہِ الطاف صٲبنِس فادرس یُس حالٕے گُزریو، تِمن تہِ کٔرۍزیو دُعایہِ مغفرت۔ انشاءاللہ تِمن تہِ کرو، اللہ تعالیٰ کٔرِن تِمن قبر پُر نوٗر، اللہ تعالیٰ بنٲیِن تِہُنٛد منزل، قبرِ ہُنٛد منزل سہل تہٕ آسان۔ تُہۍ ارسلان نبی، تُہۍ فرمٲیِو نعت شریف تہٕ أسۍ کرو دُعا۔ بسم الله. بسم الله الرحمن الرحيم. بہٕ دِل کی آواز رسول نازنینس، بہٕ دِل کی آواز رسول نازنینس، جگر مٔژرِتھ بہٕ ہاوس رسول نازنینس، بہٕ دِل کی آواز رسول نازنینس، سُے از سال سونُے بہٕ کرٕ دوٗنہِ دوٗنُے، جگر مٔژرِتھ بہٕ ہاوس رسول نازنینس۔ شکریہ۔ جزاک اللہ، جزاک اللہ، اللہ تعالیٰ تھٲوِنو تۄہہِ سلامت۔ ارسلان نبی صٲب، تۄہہِ اوٚنوٕ آز تشریٖف یَتھ پیجَس پٮ۪ٹھ، تُہُنٛد قۭمتی وقت۔ مےٚ اوس اکھ بِذٲتی، یہِ چھُ گۄڈٕنیُک لایِو پروگرام، مےٚ دیُت نہٕ آز گۄڈٕنِچ، مطلب، پننہِ زندگی منٛز۔ اگر کینٛہہ غلطی آسہِ گٔمٕژ، تَمہِ خٲطرٕ معٲفی۔ نعت خوانس نِش چھُ آسان ٹیلنٹ، أسۍ چھِ یژھان انشاءاللہ یَتھ پیجَس پٮ۪ٹھ تِم اَنٕنۍ، ڈیلی یژھوکھ اَنٕنۍ انشاءاللہ تُہنٛدیو دُعاہو سۭتۍ۔ DDC خاک چیئرمین جہانگیر صٲب چھِ اَسہِ گُزٲرِش کران کہِ اَسہِ خٲطرٕ کٔرۍتو دُعا۔ انشاءاللہ یۄس نٔو جنریشن چھِ، نعت خوان چھِ، وٕنکیٚنَس چھُ جہانگیر صٲب، اگر وٕنکیٚنَس آسہِ ہے چلان کشمیٖری سانٛگ، مےٚ چھُنہٕ باسان کہِ کانٛہہ آسہِ ہے موبایل، مطلب، سٲری آسان جُڑیمٕتۍ یَتھ پیجَس منٛز۔ مگر یہِ چھُ نعتِ نبی، مےٚ چھُ باسان کہِ یِمن چھِ زیادَے کشمیٖرَس منٛز کہِ وٕنکیٚنَس چھُ فی کانٛہہ، مطلب، اسلام نِش دوٗران، نعتَن نِش دوٗران۔ ارسلان صٲب، تۄہہِ چھُو حالٕے اکھ پوسٹ کوٚرمُت کہِ اَسہِ یِم یوٗٹیوٗب چینلہِ پٮ۪ٹھ نعت چھِ، أسۍ کَرُکھ تِم ڈِلیٖٹ۔ مطلب، یہِ کیٛاہ ریٖزن اوس کہِ تُہۍ کوٚروٕ یہِ پوسٹ، سر؟ نہ، مےٚ اوس گۄڈٕ پوسٹ کوٚرمُت، بہٕ کیٛاہ سا نہ کَرٕ پَنٕنۍ نعتس یِم آسَن، تہٕ سُہ اوس مےٚ کوٚرمُت، تہٕ تَتھ اوس کینٛہہ وجوٗہات۔ تہٕ تَمہِ پَتہٕ آسیو تۄہہِ وٕچھمُت ویٖڈیو میٛانہِ چینلہِ پٮ۪ٹھ، ارسلان نبی۔ بہٕ چھُس دوستَن یہِ گُزٲرِش تہِ کَران کہِ چینل کٔرۍزیو سبسکرایب، ہا۔ انشاءاللہ۔ تہٕ ارسلان نبی، ارسلان نبی۔ انشاءاللہ۔ تَتھ پٮ۪ٹھ چھُ پَنُن لِنک دِمو أسۍ یَتھ منٛز، انشاءاللہ، سۄ تہِ کٔرۍزیو سبسکرایب اور أہنٛدۍ نعت آسَن تَتھ یوٗٹیوٗب چینلہِ پٮ۪ٹھ۔ آ، مےٚ اوس کوٚرمُت یہِ پوسٹ، تہٕ پَتہٕ وٕچھ مےٚ غلام رسول حامی صٲبُن اَکھ ویٖڈیو، یَتھ منٛز سُہ نعت خوان سٕنٛز فضیٖلت چھُ وَنان۔ حامی صٲبٕنۍ ویٖڈیوَن اوسُس بہٕ آز یوٚت تام۔ اگر بہٕ کینٛہہ تہِ چھُس، وہ اسی کی وجہ سے ہوں۔ چلو، ماشاء اللہ۔ سر، دُعا کٔرۍتو، اَسہِ چھِ سِگنَس اندر گُزریمٕتۍ حالٕے اکھ زٕ، آز تہِ گُزریو اکھ، الطاف صٲبُن فادر تہِ گُزریو، تِمن خٲطرٕ کٔرۍتو دُعا۔ دَپ اللہ تعالیٰ کَرِ اَسہِ تِمن تہِ مغفرت اور میانٮ۪ن ارواحن خٲطرٕ تہِ کٔرِو دُعا۔ اور أسۍ تہِ آز صحت چھُنہٕ اَسہِ ٹھیٖک کینٛہہ، اَسہِ کٔرۍتو دُعا شفا حضرت۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ سلامت، اَسہِ تہِ سلامت۔ دُعا کٔرِو، أسۍ گژھو دُعاہن منٛز شٲمِل۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. آمين. رب اجعلني مقيم الصلاة ومن ذريتي ربنا وتقبل دعاء. ربنا اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. آمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار، وقنا عذاب النار، وقنا عذاب النار. ربنا، اللهم يا قاضي الحاجات، اللهم يا دافع البليات، اللهم يا شافي الأمراض، اللهم يا حلال المشكلات، اللهم يا منزل البركات، اللهم يا مجيب الدعوات، مجيب دعوتنا بأنك أنت. يا رسول الله، يا رسول الله، انظر حالنا، يا رسول الله، انظر حالنا، يا رسول الله، انظر حالنا. سلامت۔ اللہ تعالیٰ بوٗزِن کہِ یِم اَسہِ نعت پٔرۍ آز، اَمیُک ثواب واتنٲیِن الطاف صٲبنِس فادرس، بیٚیہِ یُس آز سِکنس اندر گُزریو، اور بیٚیہِ تھٲیِن شیخ جہانگیرس تہِ سلامت، یِم اَسہِ وِزِ وِزِ یَتھ لایوَس منٛز سپورٹ چھِ کران، لایوَس منٛز یِوان چھِ، اور بیٚیہِ چھِ أسۍ یِم تہِ لایوَس سۭتۍ اَسہِ جُڑان چھِ، اللہ تعالیٰ کٔرِن یِمن تہِ کامیاب، اللہ تعالیٰ کٔرِن اَسہِ تہِ کامیاب۔ شیخ جہانگیر صٲبس تہِ تھٲیِن اللہ تعالیٰ سلامت، یِمن تہِ کٔرِن کامیاب، اور یِم تہِ یَتھ منٛز طٲلبِ علم جُڑان چھِ، اللہ تعالیٰ کٔرِن تِمن تہِ پرنس منٛز کامیاب۔ بیٚیہِ یِم بے روزگار چھِ، خدایا تِمن تہِ سوٗزِ رُت روزگار۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔